السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ موسم۔ موسمٕکۍ چھِ أسۍ سوال کران کلاس فورتھ۔ موسم۔ گۄڈٕنیُک سوال چھُ، کٔشیٖرِ منٛز کٔژ موسم چھِ آسان؟ جواب چھُ، کٔشیٖرِ منٛز چھِ ژور موسم آسان۔ سوال نمبر 2، کٔشیٖرِ ہٕنٛدٮ۪ن موسمن ہٕنٛدۍ ناو لیکھِو۔ جواب، سونٛتھ، رٮ۪تہٕ کول، ہرُد تہٕ ونٛدٕ۔ سوال نمبر 3، نٔوۍ نٔوۍ کُلۍ تہٕ پوش کر چھِ پھُلان؟ جواب، نٔوۍ نٔوۍ کُلۍ تہٕ پوش چھِ سونٛتھس منٛز پھُلان۔ سوال نمبر 4، شیٖن تہٕ روٗد کر چھِ پٮ۪وان؟ جواب، شیٖن تہٕ روٗد چھِ ونٛدس منٛز پٮ۪وان۔ سوال نمبر 5، أسۍ کیٛاہ چھِ ونٛدس منٛز تۭر ژٔلراونہٕ موٗجوٗب کران؟ جواب، أسۍ چھِ پھٮ۪رن تہٕ کانٛگٕر استعمال کران۔ پتہٕ چھُ بیٛاکھ سوال چھُ، یِم نر ناوتٮ۪ن لیکھِو مادٕ ناوتۍ۔ نر گوٚو مذکر، مادٕ کیٛاہ گوٚو؟ مونث۔ کانٹُر، ژٔر، ہاپُت، ہاپٔژ، سٕہہ، سیٖمِنۍ، نوٗل، نوٗج۔ پتہٕ چھُ بیٛاکھ سوال، یِمو خٲلی جایہِ بٔرِو۔ موسم چھُ پنُن الگ الگ انہار ہٮ۪تھ یِوان، ڈیش جایہِ منٛز چھُ لیکھُن، ٹھیٖک چھا گوٚبُر؟ رٮ۪تہٕ کالہِ چھِ اِنسان گرمہٕ کرٛایہِ سۭتۍ نننہٕ یِوان۔ ترٛیٚیِم ڈیش چھِ، رٮ۪تہٕ کالہِ پتہٕ چھُ ہرُد یِوان۔ ہردس منٛز چھُ کُلٮ۪ن پن ؤسۍ پٮ۪وان۔ ہردٕ پتہٕ چھُ ونٛدٕ یِوان۔ پتہٕ چھُ صحیح جوابس دِیِو یہِ نِشان، ٹِک نِشان تہٕ کاپی پٮ۪ٹھ لیکھِو۔ ونٛدس منٛز چھِ أسۍ کانٛگٕر تپان، یہِ چھُ ٹھیٖک، اَتھ چھُ ٹِک دیُن۔ رٮ۪تہٕ کالہِ چھُ شیٖن پٮ۪وان، یہِ چھُ، اَتھ چھُ کرٛاس۔ پوش چھِ سونٛتھس منٛز پھُلان، اَتھ چھُ ٹِک۔ کٔشیٖرِ منٛز چھِ ژور موسم، اَتھ چھُ ٹِک۔ ونٛدس منٛز چھِ اَسہِ سکوٗل بنٛد روزان، یہِ چھُ ٹھیٖک، اَتھ چھُ ٹِک دیُن۔ تۄہہِ آو سمجھ منٛز؟ یِم چھِ سوال، یِم چھِ پننہِ کاپہِ پٮ۪ٹھ لیکھٕنۍ صاف صاف۔